عقیٖدس کٔرۍزیو رٲچھ۔ یہِ نا واریاہ مُسلمان چھِ ونان، دپان، نہ حض، رب العالمین چھُنہٕ عرشس پٮ۪ٹھ۔ رب العالمین چھُ پرٛٮ۪تھ کُنہِ جایہِ، پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ نہ، اوترٕ تہِ اوس اکھ ونان سوشل میڈیاہس پٮ۪ٹھ، أمِس اوس سامعیٖنن منٛزٕے اکھ شخص، دوٚپنس، ہے مولوی صٲب، اپُز کیازِ چھُکھ ونان؟ قرآنِ مجیدن ووٚن، الرحمن علی العرش استوی۔ رب چھُ مستوی کتہِ؟ عرشس پٮ۪ٹھ۔ اما یہِ کیٛاہ گوٚو؟ رب دپان، ییٚلہِ مےٚ قریب چھُ بندٕ گژھان، بہٕ چھَس کنہٕ بنان، أچھ بنان، اتھٕ بنان، کھۄر بنان۔ امیُک معنی کیٛاہ حض گوٚو؟ معنی گوٚو، أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ لمحہ، لحظہ چھُ تابع آسان ربِ کائناتس۔ أمۍ سٕنٛز أچھ تہِ تابع ربس، أمۍ سٕنٛز زبان تہِ تابع ربس، أمۍ سُنٛد پکُن تہِ تابع ربس۔ یہِ چھُ رب سٕنٛدِ حدوٗد نٮ۪بر پتہٕ نیران۔ أمِس چھُ رٲچھ کران ذاتِ پاکہِ حضرتِ اللہ۔ یہِ ونن وٲلۍ، یِم ونن، نہ حض، رب کتہِ چھُ عرشس پٮ۪ٹھٕے یوت؟ رب چھُ پرٛٮ۪تھ کُنہِ چیٖزس منٛز، پرٛٮ۪تھ کُنہِ جایہِ۔ تِمن ؤنِو، تیٚلہِ ہیٚکِو نہٕ تُہۍ غٲرن ؤنِتھ کینٛہہ، تُہۍ کیازِ چھِو کنٮ۪ن عبادت کران؟ تِہنٛدِ وننہٕ مُطابق چھُنہ تیٚلہِ کنہِ منٛز تہِ رب؟ نعوذ باللہ۔ تیٚلہِ چھُ جانورن منٛز تہِ رب۔ یِم انسان جانورن کران عبادت، کنٮ۪ن کران عبادت، تِم کیٛاہ زٲنِتھ کران؟ تِم چھِنہٕ حض دپان، یہِ چھُ اَسہِ معبوٗد؟ تِمن کتہِ ونو تیٚلہِ أسۍ، تُہۍ چھِو غلط کران؟ ہٮ۪کوا ؤنِتھ؟ سمجھنٕچ کٔرۍزیو کوٗشِش۔ تِمن ہٮ۪کو نہٕ تیٚلہِ أسۍ غلط ؤنِتھ کینٛہہ۔ کیازِ اگر یِہنٛدِ وننہٕ مُطابق رب چھُ پرٛٮ۪تھ کُنہِ جایہِ، یہِ چھُ کنہِ کران عبادت، یہِ چھُ یہِ زٲنِتھ عبادت کران کہ یہ میرے سامنے میرا معبود ہے، یہِ چھُ میون مشکل کشا، یہِ چھُ میون فریاد رس، تیٚلہِ ہیٚککھ نہٕ ژٕ غٲرس سوال کٔرِتھ کینٛہہ، ژٕ چھُکھ کفر کران۔ کتہِ کرٮ۪س سوال؟ یہِ ہیٚکہِ نہٕ پتہٕ کٲنٛسہِ انسانس یہِ سوال کٔرِتھ، ژٕ چھُکھ شرک کران۔ نہیں کر سکتا۔ یہِ کتہِ ہیٚکہِ کٔرِتھ أمِس سوال؟ یہِ ہیٚکہِ نہٕ أمِس یورٕ آرگیو کٔرِتھ کینٛہہ۔ اگر أمِس یہِ عقیدٕ آسہِ، سون عقیدٕ چھُ الرحمن علی العرش استوی۔ رب چھُ مستوی عرشس پٮ۪ٹھ۔ رب چھُ بنان بنٛدٕ سُنٛد کنہٕ، أچھ۔ رب چھُ بنان کھۄر، اتھٕ۔ مگر امیُک معنی کیٛاہ حض گوٚو؟ علماء کرام، علماء محدث ہیٚچھناوان، یہِ چھُ أچھو تی وٕچھان، یہِ حُکم چھُس کران رب۔ یہِ اتھو تی کران، یہِ حُکم چھُس کران رب۔ یعنی یہِ چھُ رب سٕنٛدٮ۪ن حدوٗدن نٮ۪بر نیران۔ أمۍ سٕنٛدۍ اتھٕ چھِ عبادت کران، أمۍ سٕنٛز أچھ چھِ عبادت کران، أمۍ سٕنٛدۍ کھۄر چھِ عبادت کران۔ یعنی أمۍ سٕنٛدۍ پرٛٮ۪تھ کانٛہہ اعضا چھُ جسمُک بنان عبادت گُزار۔ أمۍ سُنٛد لمحہ تہٕ لحظہ چھُ روزان عبادتس اندر۔ رب فرماوان، "وَإِن سَأَلَنِي لَأُعْطِيَنَّهُ۔" ییٚلہِ یہِ سوال چھُ کران میانہِ دربار، أمِس چھُ عطا کران پروردگار۔ "وَلَئِنِ اسْتَعَاذَنِي لَأُعِيذَنَّهُ وَمَا تَرَدَّدتُ عَنْ شَيْءٍ۔" اگر کٲنٛسہِ دُشمنس یا شیطانس نِش چھُ طلب منٛگان میانہِ دربار، یہِ چھُ ونان، اے میانہِ رۄبہٕ، مےٚ تھٲیزِ شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔ یہِ چھُ منٛگان میانہِ دربار، اے عرشہِ والہِ، بہٕ چھُسے واریاہ زیادٕ پریشان، مےٚ تھٲیزِ دُشمنن ہٕنٛدِ شرٕ نِش محفوٗظ۔ رۄب فرماوان، بہٕ چھُس أمِس حفاظت کران۔ بہٕ چھُسن تھاوان دُشمن سٕنٛدِ شرٕ نِش محفوٗظ، شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔